പ്രഭു മുഹമ്മദ് റസൂലുള്ളാ സ്വല്ലല്ലാഹു അലൈഹി വസല്ലം ഇലി കുഞ്ഞു കാരസം നിർക്കാൻ സായിബ് സുമൂത്തു സിദ്കരൻ മുലാഖാത് ഫിരിഷ്തനും പടാവുചത് കാരസം രാസൻ ഇക്കേ സൈതുവൻ നിച്ചയുൻ ഫിരിഷ്തു ചുക്കതാബത് കാരാൻ അവൈ ഫർമൂക്കസ് ഇലി കുഞ്ഞു കാരസം നിർക്കാൻ സായിബ് സുമൂത്തു സിദ്കരൻ മുലാഖാത് എം സിൻഖത്ര ഒയ്സോ നേക് ദുആ കരൻ തോ ഇൽ നേക് ദുആ റുജു കരൻ എം ദുആൻ ച ആമീൻ അല്ലാഹ് തആല സിൻ ഫരിഷ്ത കരാം എംസ് മൈത സിൻ ഒയ്സോ റുചർ വനാ ഖോർ ഒയ്സോ വനാ ബെത്രി ഒയ്സോ എംസ് ബയാൻ കരൻ അംപദ ഒയ്സോ എംസ് ഖത്ര ദുആ കരാൻ ക്യാ വസിയത് ഫർമൂ കിസ് സബഖ് ദിത ഉമ്മതസ് ബിസ്തരി മരഗസ് പെട്ട് ജഖ്മി ഹാലത് സന്ദർ ഈ കേച്ച ഓസ് കിൻ ത്രാവുന് ചെയ്യുന് സു സോറി ചോ ജഖ്മി കിൻ ഖാരിജ് ഗാഥാൻ മഗര ദൗരാൻ തി ചുവച്ചൻ ഇസ്ലാം സ്കലാഫ് കാ ആവാസ് അച്ചു അമി സാത്തൻ തി റോക് ടോ കരം ഫാറൂഖ് അസം റദിയല്ലാഹു തആല അൻഹു ഇന്നൽ ഹംദലില്ലാഹ് نحمده ونستعينه ونستغفره ونعوذ بالله من شرور انفسنا وسيئات اعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أما بعد ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تعالى وتبارك في الكتاب الحكيم وبالفرقان المجيد بعد أعوذ بالله من الشيطان الرجيم فإن آمنوا بمثل ما آمنتم به فقد اهتدوا اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا وشفاء من كل داء اللهم اشفنا واشف أمراض المسلمين والمسلمات والحاضرين والغائبين اللهم رب ارحمهما كما ربياني صغيرا اللهم اغفر
واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم اكفنا بحلالك عن حرامك واغننا بفضلك عمن سواك. اللهم إنا نعوذ بك من الهم والحزن والعجز والكسل والجبن والبخل وضلع الدين وقهر الرجال. اللهم اغفر لنا ما قدمنا وما أخرنا وما أسررنا وما أعلنا. أنت المقدم وأنت المؤخر لا إله إلا أنت. اللهم اغفر لنا خطيئتنا ما قدمنا وما أخرنا وما أسررنا وما أعلنا. أنت المقدم وأنت المؤخر وأنت على كل شيء قدير. اللهم لا تدع لنا ذنبا إلا غفرته ولا هما إلا فرجته ولا ضالا إلا هديته ولا مريدا إلا شفيته ولا ميتا إلا رحمته برحمتك يا أرحم الراحمين. وصلى الله على النبي وعلى آله وصحبه أجمعين ومن تبعهم بإحسان إلى يوم الدين. آمين يا رب. غناغ ساچم مے صبح و شام سکر افون خدای میانی گناہ گسان چھم مے صبح و شام سکر افون خدای میانی ودہ بآسن دوہست راتس سکر عفونی خدای میانی ودہ بآسن دوہست راتس سکر عفونی خدای میانی. مے تھر وتھان چھم بیلی پران چھس حساب دن چھم مے روز محشر. مے تھر وتھان چھم بیلی پران چھس حساب دن چھم مے روز محشر. نیک عملا چھمن پانس سکر عفونی خدای میانی. نیک عملا چھمن پانس سکر عفونی خدای میانی. اسی چٹمت قرض داری بیچ اسی مشکل چپری
beyi şifa kır, bemar darız çıkar fuvani Xudaymani. Vadab asın dohasıt ratız çıkar fuvani Xudaymani. Hadis Kur'an zahın parunma nayi korunza sadin ko khairat. Hadis Kur'an zahın parunma nayi korunza sadin ko khairat. Patıl gus bas şeytan karas çıkar fuvani Xudaymani. Vadab asın dohasıt ratız çıkar fuvani Xudaymani. Çumir şahid tumur tezir gımt perişan gönah usun. Çumir şahid tumur tezir gımt perişan gönah usun. Nihikiyanmaz tim badlao çıkar fuvani Xudaymani. Vadab asın dohasıt ratız çıkar fuvani Xudaymani. Gönah gasaçım mesubuh şanız çıkar fuvani Xudaymani. Tamam kısmı tarif ve tahmid ve takdis bazargi ve barteri khaliqi laylu ve naharus malik-i arzu samahas laik-u zeba şaya nişan durdu selamı isim kainat kisra bari azzam imamul enbiya imamul kainat khatimun nebiyin peygamber Muhammedur Resulullah sallallahu aleyhi ve sellem ba'da zhamdu sana durdu selam Allah Ta'ala sun şu seta ziyade fazıl ihsan minnet yemi Allahu Ta'ala han sun kaddu kamut şu sehi salamut san takliku kurumut uraşkurun islamu şu davlat ata uraşşidivun pannis dinas fit paknuk tawfiq یم عظیم سات برنس کرن زندگی اندر آتا یمن ساتن اندر یمن برنسن اندر رش تسنز عبادت چی حکان کرت اور تشی دس پا دعا ارشوالیا اش سوری چونی بند اور چی ہوت شی عبادت کاران سی اوت چھی اس مدد مانگن اور اعلان چھکرن ایاک نعبد و ایاک نستعین اور سون چھ ایمان چوی چھک سون رب چوی چھک سون خالق چوی چھک سون داتا چوی چھک سون فریاد رس چوی چھک دستگیری کرن وول سوئی شک یزن پنیم اسلام خطر سینو کھولن وولچ یمیس اللہ تعالی چو توفیق دیوان حکن تمیس کہ کریت گمراہ
یس گمرائی ہند وتہ پہ گو پن پاد پکن آوان ہیکن سہی راہ راستس کن اس گمراہ سپد اس دین نش دور گو اس ٹریک نش ڈول یوتام نمس اللہ تعالی سند ہدایت شامل حال اوتام ناممکن ام سن ہدایت یافتہ کز ہدایت دن وول اکوئی ذات سہ گو حضرت اللہ جل جلالہ و جل شانہ یل تاریخ اسلام کرن مطالعہ اور تاریخ اسلام یہ کت چتس پاون تو چینور دون تو آگاہ کران عرب سندر تم یون زن ٹاٹ باٹ سندر اعلی یم زن مولی طور تعلی یہ کلام طور تیزے خوج زان عقل مند زان مگر اسک ہدایت قسمتس اور یم سٹھا زیادہ لوکاسٹ سی بائز تعلق تاون ول تم بن اللہ تعالی ہن اصحاب کرام اندر تمن کور اللہ تعالی ہن ہدایت عطا اور یمن ہدایت ملو یم زن امی دعوت تبلیغ اولین اور یم زن اعلی سطحس پہ فائد سپ یمو کائناتس محمد الرسول اللہ صلی اللہ علیہ وسلم تبلیغ بوزن پت اعلی تو عمدہ مثال کر قائم عملی نمون طور اور یمن اندر بوزان تمس اکس شاہ سوار صاحبی سن تذکر تمس عظیم شخصیت سن تذکر یم سن عدل و انصاف باب کر کائنات سندر قائم یم سن اسلامی تاریخ ہن کیلنڈر کر نصب یم سن سٹھا زیادہ اسلامی تم معرکن اندر فتح تہ کامیابی کر حاصل یم سوت مسلمان قوت ملے طاقت ملے عظمت ملے اور تم عمدہ مثال کر قائم یم زن کائنات اندر پڑھن ین پرناون ین بوزن ین بوزناون ین اور لکھن ین کتابت یہ کرن اور یہ عظیم شخصیت یہند آخری دم شمیلان شہادت کے موت سوچ اور وقت شاسن نماز اور امام کی جائی شاسن فائز یمی ویز آکھ مجوس ابو لولو فیروزی چیوار یہوش وار کرن فاروق عظم رضی اللہ تعالی عنہ اور یم سوچ مسلمان سٹھا زیادہ تکلیف ہو سٹھا زیادہ مشکلات ہو یم ساتن زخمی آو کرن مسجد نبوی اندر امام تج جائے اس نماز فجر پرناوان فاروق عظم رضی اللہ تعالی عنہ اور ام پت یم ساتن بستر مرگس پہ ون کیچن دہن پہ زند زخمی ہندس حالت اندر مگر ات دوران تیل منکرات وچان فاروق اعظم رضی اللہ تعالی عنہ تم منکرات اتن حالات اندر تکاوان یل زخمی فاروق اعظم رضی اللہ تعالی عنہ یل وحی ولہ لب کرن یل نوحلج کرن حفصہ رضی اللہ تعالی عنہا یس کوڑ فاروق اعظم رضی اللہ عنہ یس گرواجن جناب محمد الرسول اللہ صلی اللہ علیہ وسلم منح کرس فاروق اعظم رضی اللہ تعالی عنہ فرموس اے حفصہ چھت نا بوزمت از زبان درفشان محمد الرسول اللہ صلی اللہ علیہ وسلم یمو کر بیان یمس میتس نوحائی کرن نوحا سمجھاؤ اس یت اصطلاح اندر یت غرس اندر کا شخص
موتس سۭتۍ کرِ ملاقات، امہِ پتہٕ یِمہٕ سانہِ خواتین چھُ سُہ وحی ویلا کران، عورت باقین ہِندِس صوٗرتس اندر تعریٖف کران، أتۍ فرمووُکھ نوحا اور یہِ کوٚر اسلامن منع، یہِ کوٚر اسلامن منع، فرمووُکھ ییٚمِس مرنس پتہٕ ییٚمِس مُتعلِق نوحا کرنہٕ یی أمِس چھُ عذاب دِنہٕ یِوان. یَتھ دورَس اَندَر سانہِ ماجہِ، سانہِ کورِ، سانہِ ہمشیرٕ سَمجھن ییٚمہِ ساتَن کٲنٛسہِ مول چھُ گُزران، اولاد چھُ گُزران، خانٛدار چھُ گُزران، بوے چھُ گُزران، موتَس سۭتۍ کَران مُلاقات، سانہِ ماجہِ بیٚنہِ چھِ پَلو ژَٹان، سانہِ ماجہِ بیٚنہِ چھِ پَنٕنِس بۄتھِس تَماچہِ ماران، تٔمِس چھُ پَنٕنۍ ٲس تہٕ ہوٚٹ یَلہٕ ترٛٲوِتھ وَہہِ ویلا کَران، ہاے تہٕ واے کَران، تِم تھٲیِن یاد، تِمَن چھُنہٕ أمۍ سُنٛد محبت بٔلکہِ چھُ أمۍ سُنٛد نفرت، تٔمِس چھِ أمِس یَژھان عذاب دیُن نہ کہِ عذاب نِش بَچاوُن. فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ کُنہِ غرض سَنٛدر کانٛہہ صاحب چھُ موتو سۭتۍ کَران مُلاقات، فِرِشتَن ہُنٛد پَڑاو چھُ اَتھ غرض سَنٛدر آسان، یہِ کینٛژھا تہِ وَننہٕ چھُ یُن، فِرِشتہٕ چھُ کِتابت کَران. اَوَے فرمووُکھ اَسہِ ییٚلہِ کُنہِ غرض سَنٛدر کانٛہہ صاحب ٲسۍ موتو سۭتۍ کَران مُلاقات، أمۍ سٕنٛدِ خٲطرٕ ٲسۍزیو نیک دُعا کَران. تُہۍ ییٚلہِ نیک دُعا روٗزِو کَران، یِمَن دُعاہَن چھِ آمیٖن اللہ تعالیٰ سٕنٛدۍ فِرِشتہٕ کَران. أمِس مَیتہٕ سٕنٛدۍ ٲسۍزیو رٕژَر وَنان، خٲر ٲسۍزیو وَنان، بہتری ٲسۍزیو أمۍ سٕنٛز بیان کَران، اَمہِ پَتہٕ ٲسۍزیو أمۍ سٕنٛدِ خٲطرٕ دُعا کَران. کیٛاہ وصیت فرمٲو، کیُتھ سُہ سبق دِتُکھ اُمَتَس. بِستَرِ مَرَس پٮ۪ٹھ زخمی حالت ٲس اَندَر، یہِ کینٛژھا اوس کِنہٕ ترٛاونہٕ چھُ یُن، سُہ سورُے چھُ زخمی کِنۍ خارِج گژھان، مگر اَتھ دوران تہِ چھُ وٕچھان اِسلامَس خٕلاف کانٛہہ آواز، اَتھ چھُ اَمہِ ساتَن تہِ روک ٹوک کَران فاروق اعظم رضی اللہ تعالیٰ عنہ. کیٛاہ اوس یِمَن دیٖن فِکر تُلمُت؟ یِوان صحابہ خبرِ، یِوان چھُ مُلاقاتَس صحابہ، کَران چھُ مُلاقات صحابہِ کِرام رِضوان اللہ تعالیٰ علیہم اجمعین. ییٚمہِ ساتہٕ طبیب چھُ دِوان مَشورٕ، وۄنۍ کٔرِو وصیت اے عمر رَبِ الخطاب رضی اللہ تعالیٰ عنہ، شاید چھُ وۄنۍ دُنیا ترٛاوُن، کَمٕے کال چھُ، کَمٕے وقت چھُ، زخم چھُ گہرا، خوٗن چھُ خارِج، پَنٕنِس بَچَس کوٚرُکھ آلو. عبداللہ بن عمر رضی اللہ تعالیٰ عنہ فرمویس، عبداللہ تَلَن نظرَ دِ کوٗتاہ چھُ قرضہٕ سَنٛدر ڈُبِتھ فاروق اعظم رضی اللہ تعالیٰ عنہ، تَلہٕ سُہ قرضہٕ وٕچھ کوٗتاہ چھُ عمر رضی اللہ عنہ، قرضہٕ وٕچھ کوٗتاہ چھُ، قرضہٕ ییٚلہِ وٕچھنہٕ آو ہِندُستان کہِ سِکِم مُطٲبِق 600,000 یا اَتھ قریٖب درٛاو قرض ہِندُستان کہِ سِکِم مُطٲبِق، یوٗتاہ چھُ قرضہٕ. عمر رضی اللہ عنہ چھُ فرماوان یہِ قرضہٕ نکھٕ والنہٕ خٲطرٕ آلِ عمر، اَمیُک مال اگر نہٕ کٲفی سَپدِ اَمہِ اَندرٕ کٔرِو یہِ قرضہٕ ادا، اگر نہٕ کٲفی سَپدِ یہِ مال تیٚلہِ کٔرِو مال ادا. عدی بن کعب اور گٔژھِو، سوال کٔرِو، اگر نہٕ اَمہِ مالہٕ سۭتی قرضہٕ نکھٕ وَش قۄریشن کٔرۍزیو تیٚلہِ سوال، اَمہِ علاوٕ یِنۍ بیٚیہِ کٲنٛسہِ نِش گٔژھِو، اَمہِ پَتہٕ وٲلۍزیو میون قرضہٕ نکھ. گۄڈٕ نِکاح أکِس مَیتہٕ سُنٛد وَراثت تقسیٖم کَرنہٕ برٛونٛہہ گوٚبُر چھِ آسان پرٛارن، غسل کر دِنہٕ مٲلِس، پَچہِ پٮ۪ٹھ کر والٮ۪ن سرٛانَس مٲلِس، پراپرٹی کَرہو حِصہٕ، کفن تہٕ دفنٕچ چھِنہٕ کٲنٛسی فِکِر، قرض دٲری ہِنٛز نہٕ کٲنٛسی فِکِر،
گۄڈنیُک حق أمِس مَیتہِ سُنٛد قرض. ہرگے مَیتَس پٮ۪ٹھ قرض آسہِ أمۍ سٕنٛدِ مالہٕ اَندَر کٔرِو سُہ قرض اَدا. اَمہِ پَتہٕ یُس بَچہِ پَتہٕ وٕچھِو وصیت مہ أمۍ کٲنٛسہِ مُتعلِق کٔرمٕژ تہِ کٔرِو وۄنۍ اَدا. اَمہِ پَتہٕ یہِ بَچہِ تہِ چھُ وارِثَن اَندَر تقسیٖم, چھُ وارِثَن اَندَر تقسیٖم. ییٚتہِ چھُ اُلٹہٕ, ییٚتہِ چھُ جِنازَس پٮ۪ٹھ مولوی صٲب اَتہِ حظ ؤنۍ زِ دعوے دار چھُ کَران دعوا, ہے اگر أمِس سِکیب مےٚ نِش ییٖزیو, اگرے کانٛہہ دارِ أمِس مےٚ نِش ییٖزیو, کٲنٛسہِ دارِ مےٚ نِش ییٖزیو. پَتہٕ پِرٛژھِو دُکاندارَن تاجِرَن یِمَن سۭتۍ أمِس مَیتہٕ سُنٛد وۄتھ بیٹھ چھُ. پَتہٕ ییٚلہِ یِم گژھان أمۍ سُنٛد گَرٕ, ہے تۄہہِ دعوا کوٚروٗ, اَسہِ چھا پَتہ, اَسہِ چھا پَتہ, ہُمہِ ساتہٕ چھِ ہاوان اَتٮ۪ن چھُ دعوا کَران. گۄڈنیُک حق سُہ مَیتہٕ سون أمۍ سُنٛد قرض. توٚتام ٲسۍ نہٕ کٲنٛسہِ مَیتہٕ جِنازٕ اَدا کَرُن رسول اکرم صلی اللہ علیہ وسلم یوٚتام نہٕ کانٛہہ شخص أمۍ سٕنٛدِ قرضٕچ ذِمہٕ دٲری نی بہان. گۄڈنِچ وصیت کوٚر عمر رضی اللہ تعالیٰ عنہ. اَمہِ پَتہٕ فرمٲیِس عبداللہ رضی اللہ تعالیٰ پَنٕنِس نیٚچوِس وَنان گۄڈنِچ کَتھ قرضَس مُتعلِق, یہِ کِتھ پٲٹھۍ ٲلِو نَکھ. دوٚیِم کَتھ یۄس ؤنِس فرمٲیِس عبداللہ, اے میانہِ گوٚبرا عبداللہ بن عمر رضی اللہ تعالیٰ, تُہۍ وٕچھِو یہِ کٔژ عظمت چھِ. مول تہِ چھُ صحابی, نیٚچوٗ تہِ چھُ صحابی. مول تہِ چھُ صحابی رسول, نیٚچوٗ تہِ چھُ صحابی رسول رضی اللہ عنہ. فرمٲیِس عبداللہ, نیر گژھ پنٕنہِ ماجہِ نِش ام المؤمنین عایشہ رضی اللہ تعالیٰ عنہا نِش, کیٛاہ کَرنہِ گژھ. پَنٕنِس نیٚچوِس وَنان فاروق اعظم رضی اللہ تعالیٰ عنہ, فرمٲیِس نیر پَنٕنہِ ماجہِ نِش گژھ حضرت عایشہ رضی اللہ تعالیٰ عنہا نِش, أمِس کَر عرض تسٕنٛدِس خدمتَس اَندَر بَن آزُز گُزاشت کَران. کیٛاہ حظ عرض کَران اَبا جان؟ تہنٛدِس خدمتَس اَندَر گژھ, گۄڈٕ کٔرزِ سلام, گۄڈٕ کٔرزِ سلام. اگرے معاشرٕ چھُ سُدھار تیٚلہِ چھُ ضروٗری یَتھ دورَس اَندَر صحابَن ہٕنٛز سیٖرت پَرٕنۍ, تِم کِتھ پٲٹھۍ ٲسۍ پَنٕنِس عیالَس اَدب ہیٚچھناوان, علم ہیٚچھناوان, وضع قطع ہیٚچھناوان. فرمٲیِس پَنٕنہِ ماجہِ نِش ٲس تسٕنٛدِس خدمتَس اَندَر وٲتِتھ گۄڈٕ کٔرزِ سلام, گۄڈٕ کٔرزِ سلام. کلام کَرنہٕ برٛونٛہہ گۄڈٕ سلام. دُکاندارَن نِش گژھیکھ سودا اَننہٕ خٲطرٕ گۄڈٕ کَر سلام, بوے سَمکھِ گۄڈٕ کَر سلام, گَرَس اَندَر أژِکھ دٲخٕل گۄڈٕ کَر سلام. ییٚتہِ چھِ ٲب گژھان, زٲنہِ چھِ دَپان بہٕ کَرا خانٛدارَس سلام, خانٛدار چھُ دَپان بہٕ کَرا خانٛدارنہِ سلام, نیٚچوٗ چھُ وَنان بہٕ کَرا مٲلِس سلام, یہِ چھُ مَنٛدٕچ گژھان, بہٕ کَرا ماجہِ سلام. یہِ سلام فرموکھ دُعا, گۄڈٕ کٔرزِ سلام, سلامہِ پَتہٕ ؤنزِس اللہ اکبر, اللہ اکبر کبیٖرا, اللہ اکبر. اے عبداللہ, گۄڈٕ کٔرزِ سلام, اَمہِ پَتہٕ ؤنزِس. یہِ نا امیٖر المؤمنین کَرٮ۪کھ لفظ استعمال, یہِ نا پَنٕنہِ ماجہِ ؤنِکھ امیٖر المؤمنین رضی اللہ عنہن سوٗزُس, بہٕ نا روٗدُس نہٕ وۄنۍ امیٖر المؤمنین, بہٕ روٗدُس نہٕ وۄنۍ مُسلمانن ہُنٛد امیٖر. یہِ نا تَس لفظ امیٖر المؤمنین وَنکھ, دٔپزِس میون مول چھُ کَران عرض عمر ربن الخطاب رضی اللہ تعالیٰ عنہ,
دلی تمنا چھو بغسا پنم دشونی ساتین سوی دپن گسن یت حجر سمر چھ دپن محمد رسول اللہ صلی اللہ علیہ وسلم یت حجر سمر چھ دپن ابا بکر صدیق رضی اللہ تعالی عنہ تت حجر سمر چھ دفن کرن خاطر اجازت طلب کرن فاروق اعظم رضی اللہ تعالی عنہ مگر قبرائر امیر المومنی لفظ کرک استعمال کیز ون رودن مسلمان امیر فاروق اعظم رضی اللہ تعالی عنہ کیا اس ان کے سے کیا اس خوف خدا اس محبت اسلام فاروق اعظم رضی اللہ تعالی عنہ ام المؤمنین عائشہ رضی اللہ تعالیٰ عنہ سنس خدمت سندر چھو حاضر گسن عبداللہ بن عمر رضی اللہ تعالیٰ عنہ سلام چھو عرض کرن اجازت منگ اندر داخل گسن اجازت چھو طلب کران فرماون عبداللہ بن عمر رضی اللہ تعالیٰ عنہ فرماون نین موج ام المؤمنین عائشہ رضی اللہ تعالیٰ عنہ اس بہت ودان مے کر یمے الفاظ بسوز اس پن مل عمر رضی اللہ سہ اجازت منگان تہد اجازت مے موت ست ملاقات کرنا پت گر ہین مے ات حجرس اندر دفن ات حجرس اندر دفن یت حجرس اندر دفن چھ محبت رسول اللہ یت حجرس اندر دفن چھ ابا بکر صدیق رضی اللہ تعالی عنہ عائشہ رضی اللہ تعالیٰ عنہ چھ فرماوان میوسی جگہ پنی خوطر منتخب کرمت لیکن آز شز پنی خوطر زیادہ ترجیح دیون پنی پانس پیٹن عمر رب الخطاب رضی اللہ تعالیٰ عنہ آس میوسی پنی خوطر جگہ تو مگر ونچز بھی دیون اجازت کس عمر رضی اللہ تعالیٰ عنہ یلی عبداللہ بن عمر رضی اللہ تعالیٰ عنہ واپس یوان اندر بین ویل گئی ونن آو حض ان حض تشریف تو ان فرض دی عرج مندن عبداللہ بن عمر رضی اللہ تعالیٰ عنہ وان عمر رضی اللہ تعالیٰ عنہ فرمو تلسا میں تلیو تھود کھڑا کئی روکیس کنت گئی اک صاحب ووت یہ گو سہار دیوان عمر رضی اللہ تعالیٰ عنہ کور کھڑا پنس بچس پرسک عبداللہ بن عمر رضی اللہ تعالیٰ عنہ خبر ہتا ونسا ہتس یس تہد تمنا اے میانی ابا جان سو تمنا آو بجا تہ مونگو اجازت اجازت دیوان ام المومنین عائشہ رضی اللہ تعالی عنہا فرموک الحمدللہ شکر بنین اللہ تعالی ہس امی کھوت اہم چیز چھ میانہ خاطر کہین کس بہ گس پنین ساتھین سی دفن یت حجرس اندر مین ساتھی دفن تت حجرس اندر سپد دفن عمر رضی اللہ تعالی امی کت اہم چیز چھ میان خاطر کہین مگر آئے خبر بیا کت تھو یاد یل بہ ون موت ست کرے ملاقات موت ست ملاقات کرن بعد یل مے تہ دفن کرن خاطر نیو یلی حجرس نبر کر وات نو گر کر عائشہ رضی اللہ عنہ سلام بی منگس اجازت چھا بہ کرن ات حجرس اندر پن ابا جان دفن ہر گئی امی وز دتی اجازت عائشہ رضی اللہ تعالی عنہ کرزو دفن اتی ہر گن تیل کرزو عام مسلمان ہندس قبرستانس اعلی تعلیم انتہاؤس علمچ گہرائی عمر رضی اللہ تعالیٰ عنہ
دفن کرن برہ ایسی بے اجازت ہرگاہ اجازت میلو تو کر جو دفن نت کر جو عام مسلمان ہیں جس کو برستان چندر دفن راوی کرن بیان دبن یلی موت سٹھ کروین ملاقات فاروق عظم رضی اللہ تعالی عنہ ام پت تولس ناش مبارک یلی ووت حجرہ عائشہ اس نزدیک حجرہ عائشہ اس نیل درواز اس پیڑ گئی کھارا عبداللہ بن عمر رضی اللہ تعالیٰ نو چھپے سلام کھاران چھا حضوری اجازت چھا اجازت دفن کرنس آ اجازت آد آو دفن کرن ات حجرس اندر فاروق عظم رضی اللہ تعالیٰ عنہ اللہ اکبر فرماون عمر بن میمون رضی اللہ تعالیٰ عنہ دپن یل قاتلان حمل سپد فاروق عظم رضی اللہ تعالیٰ عنہ امی ساتوش سورہ احزاب جی آیت پرن وکان امر اللہ قدر مقدورا اللہ تعالیٰ سند حکم چھ ہمیش انداز مطابق آسو یس مقرر اللہ تعالیٰ سن حکم چھو مقرر وقت سپٹھی سبدار اور تاریخ شہادت یشو ارچوانان محرم ساندر ارچوانان ذوالحجۃ ساندر امام العاص بن سعد فرماوان دبن ترووی ہجری منز پنچ یا شتو ذوالحجۃ شہید کرن عمر رضی اللہ تعالی عنہ دپن تہنز خلافت اس دہ وری شے رت چورن دہن پٹن محیط دہ وری شے رت چور دہ حضرت عبداللہ بن عمر رضی اللہ تعالی عنہ فرماوان دپن غسل آو دن غسل دن پتہ آو کفن دن فاروق اعظم رضی اللہ تعالی عنہ نماز جنادہ آو ادا کرنا یل کہ زن شہید عمر رضی اللہ تعالی یس میدان اندر مارکس اندر شو لڑان لڑان شہید امس متلی شما اگر نہ غسل دمو مگر غسل آو دن عمر رضی اللہ تعالی عنہ اور ونی وچھو یل تاریخ شپاران یا دورس اندر تنکن کت کہ ونان دپن ہے شاید اس نے ڈیزرو کران امیر المؤمنین فاروق اعظم رضی اللہ عنہ نعوذ باللہ نقل کفر کفر نباش مگر وچھو صحابہ نے ہن خراج تحسین کی توس عمر رضی اللہ تعالی عنہ متعلق فرمان حضرت عبداللہ بن عباس رضی اللہ تعالی عنہ وضع عمر علی سریره دپن یلی چار پائی پیٹھ آو موت سے ملاقات کرنا پتہ چار پائی پیٹھ یلی تلنا آو عمر رضی اللہ تعالی عنہ فتقنفہ الناس یدعون ویصلون قبل ان یرفعوا انا فیہم فلم یرقزنی الا رجل آخذ منقبی فرمان یل شہادت لبن پت چار پائی پیٹھ یل تلن آئی ناش مبارک فاروق عظم رضی اللہ تعالی عنہ سنز لوک مسلمان چ گیر آو سندر مسلمان چ بہت ات دوران آو یم چ دعا کر مغفرت دعا کران عمر رضی اللہ عنہ یہ چھ عام حالات مز یہ میت تلان پہ پت کن لا الہ الا اللہ لا الہ الا اللہ ذکر کر جائز مغفرت دعا کرو اس ہیکو میتس پت پت پکت اس ہیکو میتس بروٹ تہ پکت اس ہیکو میتس دشن کن تہ پکت کھور کن تہ پکت امس میت سند خاطر روزو دعا کر مگر یم چیز اس مشرف یہ تیل کانچ موت سند ملاقات کرن کرن زنین حوالہ چھوان گھنٹن دون گھنٹن تہ ترین گھنٹن تہ ژون گھنٹن تہ پانچن گھنٹن تہ زنہ حوالہ لول مت لائے کران امس اگر کی بچت آسان دپان نیر گس وی تو کر اس عذاب سی حوالہ تمن کس پوشان تمن کت
یہ سہ آم سہ واقع سہ بچی اخ امیس یہ مول گزریو یہ واہ ویلا کرنس اندر ون مول لگ ہے تم سجدن موج اس دن یہ اختلاف اس عمر ام زر عمر تروم سجد ٹھیک دم سجدن اچھا زانین کران حوالہ موت سی صاحب ملاقات کم سندس دفنس کفنس غسل دنس اندر کرو جلدی یا کرون یہ آزاد یا کرون پن پان امس نش آزاد یہ حدیث مبارکس اندر لفظ تلنا عناش مبارک فاروق اعظم رضی اللہ تعالیٰ دس ات موجود ات دورانا ات حالتس اندر اچانک اک صاحبہ امی تھو پن کھنوٹ میس پھیکس پہ چارپائے ات یہ کھنوٹ او پھیکس پہ یہ ونان ما حلفت احدا احب الی ان القى اللہ بمثل عمل منک یہ چھ الفاظ ونان مے سا وچ عمر رضی اللہ تعالی عنہ اللہ تعالی کرنی پنن رحمت عطا اللہ تعالی کرنی مغفرت عمر رضی اللہ تعالی عنہ کہ تروت نہ پانس پت کا شخص یم سوچ میں یہ تمنا گسیا کہ یہ چیز عمل کرن وول یہ چیز عمل اس کرن عمر رضی اللہ تعالی عنہ چاہے برابر یہ تعریف کران اللہ تعالی کرنے مغفرت تشک کرت اللہ تعالی سندس ات وعدس لبیک مے چھ رب سند قسم مے اس امی برٹھ یقین اللہ تعالی رلائی چھ ضرور پنن دون ساتھین سنیت دون ساتھین نش مراد ابا بکر صدیق رضی اللہ عنہ دیش مراد محمد الرسول اللہ صلی اللہ علیہ وسلم عبداللہ بن عباس رضی اللہ تعالی عنہ کرن بیان دبن میں تو ایک صاحب چیم قسم الفاظ استعمال کران دبن یلی میں نظر ترو یہ الفاظ اس یہ دہان مبارک نیران اس الفاظ سوس حضرت علی رضی اللہ تعالی عنہ مسائل سے اختلاف دبن یہ ڈیزرو اس نے کنا شاید کہ یہ خلافت نہ امی قسمک پانوے محبت اس صحابہ کرامن پانوے امی وزت تعریف کرن علی رضی اللہ تعالیٰ عنہ مے اس یقین تہ کتھ پن دشونی ساتھین سجدات ذوالجلال حضرت اللہ یقین کیا اس اوے موجب اس یقین اکثر میان گوش مبارک بوزمت اکثر اس میان کنن اندر یہ آواز واتا مگر یہ آواز اس نیر نہ زبان درفشان محمد رسول اللہ صلی اللہ علیہ وسلم آواز کیا اس اکثر چھ مے بوزمت فرماون اس محمد رسول اللہ صلی اللہ علیہ وسلم ذهبت انا و ابو بکر و عمر آئی بھائی سے اس ورن اس آئی پھلگن شاہی پھر واپس مے سی ابا بکر صدیق مے سی عمر رضی اللہ تعالیٰ عنہما یل کن شاہی گاچے ہار یل بیان اس کر رسول اللہ صلی اللہ علیہ وسلم اس گئی پھلن جگہ حض گوس پھلن جگہ حض نو مے تشریف مے اوس سوچ ابا بکر صدیق بے اوس سوچ فاروق اعظم رضی اللہ تعالیٰ عنہما اکثر چھ مے بوزمت بیان اس کر محمد رسول اللہ صلی اللہ علیہ وسلم پھلونی جائی گوس بہ داخل مے اوس سوچ ابا بکر صدیق مے اوس سوچ عمر رضی اللہ تعالی عنہما پھلونی شائی اس واپس پھلونی جائی اس پھلونی جائی پر تو آ پھلونی جائی گئی داخل پھلونی جگہ اس کھول تشریح سوچ اسم ابا بکر صدیق سوچ اسم فاروق اعظم رضی اللہ تعالی انہما مے اس یقین ژے کرنائی ضرور پنن دون ساتھین سۭتۍ ملاقات ذات ذوالجلال حضرت اللہ یہ اس علی رضی اللہ تعالی عنہ سن خراج تحسین شہادت پت عمر رضی اللہ تعالی عنہ عبداللہ بن مسعود رضی اللہ تعالی
ییلی عمر رضی اللہ تعالیٰ عنہ سن ذکر اس کرن یوت ودان دپن اس فرش اس تل کنی آسان یہ فرش تس تر گھن یوت اس ودن عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ بلکہ فرش کنکر یہ تام تس بیگان امی اوش سر یوت اس ودن عبداللہ بن مسعود رضی اللہ تعالیٰ فرماونس ان عمر كان للاسلام حسنا حسينا عمر رضی اللہ تعالی عنہ اسلام کل لوکا دور سندر اسلام اس میں داخل کہاں گو نہ خارج لیکن یہ عمر رضی اللہ تعالی عنہ دنیا اندر درا اتکل اتکل اس اندر پیو شگاف لوگ اتکل اس میں داخل بجائے گئی خارج اس عظمت عمر رضی اللہ تعالیٰ تیت خراج تحسین عبداللہ بن مسعود رضی اللہ نعوذ باللہ نقل کفر کفر نباشد کہ یم صحابہ اس بغیر کہ عمر رضی اللہ تعالیٰ اچھے ڈزرو کر بہن ثوب کر بار بار اس پیش پیش آسا از کیا سان ذہن اندر تراؤن تو پرن امہ چیز اندر نیو نبر پنس صحابن ہندس ات من حجز بنو رچ کرن ول دفاع کرن ول فرمان عبداللہ بن عمر رضی اللہ تعالیٰ اس فرزن فاروق اعظم رضی اللہ عنہ بلکہ امہ اکہ ساتن اک صاحب ونان تشون پانس پتہ خلیفہ یسن بناون عبداللہ بن عمر رضی اللہ فرمایو عمر رضی اللہ سن یہ دلی تمنا کرمت فاروق اعظم رضی اللہ تعالیٰ زاچون نکول منتخب کم بلکہ شورا تو تشکیل عمر رضی اللہ تعالیٰ شین نفرن پر دل شورا تشکیل مشور کریو پانے ہوئے ہر گئے آخ اگر دہ نفر مز نہ ہوں گئے ایک سن اس خلافت اس پر مطمئن آخر دو مخلف گردن تلیو ٹھول وجہ چھتا کیا ہے اس بلکہ تردوہ دیتے ہو محلت تردوہ دیتے ہو محلت آگے مسلمان گست امیر ورائی روزن صاحب رومی اس فروغ نماز پرناو پنجگان نماز پنجگان نماز پرناو یہ کیا زور ہر گئے اوچ کرن اتفاق یہ کر مسلمان اندر تفرق بیز مسلمان اندر پتر پتر ہس مسلمان میں صحابن گئی پانوے لڑائی چھے کیا تر لڑائی سن سن مجھ صحابہ مجھ انس برو یہ تیم ایس زانن تیشن ایس زانن چھے کیا اور سن چھے کیا صحابن پر انگشت نمائی کران فرموت گسن متفق زائسن مخالف گردن تلیو تھوت اشار کیا ہو سایتا ہے یہ مسلمان اندر اختلاف گئیس یہ اختلاف کرونا پسند فاروق کی عظم رضی اللہ تعالی یہ انتشار کرونا پسند یہ تا اگر ٹھوس سبیت مانگو اے جماعت نش دور روزن والی صاحبہ تو کیا دلیلہ تو کیا جماعت نش دور تو کیا امارت نش دور تو کسا اختلاف چھو پن زٹ سنس امیرس سنس صدرس سوس بہ دیا یہ آسان کن سی صدر صبس تم اس اکہ اکس شائع جگہ جمعیت ذمہ داری جمعیت اہل حدیث جموں کشمیر سون اس تعارف سلف صالحین منہج سلف صالحین اس قرآن حدیث ات عینس تحت کوشش کرن پن پان پکنا نش تمہ اصول تمہ ضوابط اپنا نش کوشش کران یم اصول یم ضوابط کر پیش اسلام شرع اسلام محمد رسول اللہ صلی اللہ علیہ وسلم جماعت ورائی چھن شوبئی جماعت ورائی چھن شوبئی امارت ورائی چھن شوبئی یہ چھ دمن ناز یتی چھا یہ نمبر شب ضروری چٹن ضروری چھے چٹن سنی جماعت جو مثال یہ ہے نماز فجر چھا ظہر چھا مغرب چھا عشاء چھا عصر چھا یس تہ پانچ نماز اندر کانہہ تہ نماز لکھ اکثر چھ انسان پر گری نماز بائی جو چھو عقل چھ ونان سکون چھو نہیں مگر چاو ون سنت نوافل پر غرس اندر مگر فرض پرن جماعت اندر مسجد اندر امام اس پت کن اکھ امام تو تم چھوئی نی اجازت جزن ایسی نیچی سن جناز کھڑا خاندارنی ہن جناز کھڑا
والدہ سن جناز کھڑا، مول سن جناز کھڑا، بچ سن جناز کھڑا، ہمشہر سن جناز کھڑا، ہے کیا کھلی نماز اندر تو تام اوڑ یوڑ چل یو تام نے امام صاحب سلام پھر اتھے پوچھے جا پنس امیر سویت روزو اور جماعت مز نفر رو نبر روزن چو یسی زن چو یہ رم اندر نبر امی کے شال تے کھیت امی سے کے رم ہون تے کھیت جماعت از دیو تاری جی اختلاف کو باعث بنزن انتشار کو باعث بنزن دہ نفر یتن متفق آئیسن چیت روز متفق ہر رہائی امیر اس متعلق اختلاف چچی گل شکو کا معمل چکر حوسس اندر مجھے متعلق اختلاف مگر جماعت تراوی نا شورا مزنی رہی نا اختراف کو بوئیس بنائی نا مخالفت کرن وال بنائی نا بدسنی پھالاون وال بنائی نا اسلام سنو یہ زہی کرمت اسلام انہوں اتحاد اسلام انہوں اتفاق اسلام انہوں محبت وری پانوی لکت سویت روجو شفقت سان بڑن سویت روجو احترام سان پنس نچو تھوک ات اندر شامل مگر امس ون یہ بنوز امیر یہ ات لکٹ پائے ماشاء اللہ پرمائے تربی تر گسو ان منتشر گسو اے صحاب رومی رضی اللہ عنہ مسلمان پرناو نماز تردو علاو دیزو نو پنن امیر بننس انتردو علاو نی اشاروس اختلاف ما بین باعث اختلاف ما بین باعث اوش فرماون عبداللہ بن عمر رضی اللہ تعالی عنہ من نزل بالناس امر قط فقال فی وقال فی امر الا نزل فی القرآن علی النحو قال عمر یلتی لوکن کا مسلوز در پیشی ون ات متلکوس لوکن مسکانت کا رائی دیون رائیوس دیون عمر رضی اللہ تعالی عنہ مگر اچھ رائی مطابق اس قرآن نوزل گا سان یس رائی دیوان اس میں ابا جان فاروق اعظم رضی اللہ تعالی عنہ بیاک صاحبی کرن بایا حضرت قبیس رضی اللہ عنہ فرمایا رائیت رجل قط اعلم باللہ ولا اقرا الكتاب اللہ ولا افکر فی دین اللہ من عمر بن الخطاب رضی اللہ تعالی عنہ تو میشن عمر رضی اللہ تعالی عنہ سن کوت کا اللہ تعالیٰ سن مارے پتھاون وول وچمت کتاب پڑھن وول وچمت دین خوب سمجھن وول وچمت یوتا دین سمجھن وولوس رب سن مارے پتھاون وولوس یوت کتاب اللہ پڑھن وولوس فاروق اعظم رضی اللہ تعالیٰ عنہ عائشہ رضی اللہ تعالیٰ عنہ فرا مسند احمد کے حوالہ دپن بس پنس حجرس مز دخل گھان یس حجرس اندر دخل چھ محمد رسول اللہ صلی اللہ علیہ وسلم بائزی اسس نہ پنس کلس پہ سہ یہ سا یہ بیاک پرد تراوان بس اتھے پہ اچان کیاز مے اس معلوم ات حجرس مز دفن میون خاندار محمد رسول اللہ صلی اللہ علیہ وسلم ات اندر دفن میون ابا جان ابا بکر صدیق رضی اللہ تعالی عنہ مگر یلی ات حجر سمر دفن او کرنو عمر رضی اللہ تعالی عنہ فواللہ ما دخلته الا وانا مشدد علی ثیابی حیاء من عمر ہم پتوس برج پہ ڈوبٹ والا رج پہ بند اس تھاوان اس لیے یہ اس حیاء عمر رضی اللہ تعالی آج نیرن سی موج کور ہمشیر اللہ اللہ آ گیا تمن اس نا سہ اس بیاکھ چادر آلریڈی اس اک ڈپ پتہ اس بیاکھ چادر پہ آسان یہ کت چادر یہ سارے چادر یت کن اٹریکشن یہ سہ لباس یت کن اٹریکشن یہ سہ لباس یت کن دل مائل یہ سی پرد یت کن دل مائل طوفان سیلاب بنل قحط سالی یہ کیا زہر الفساد فی البر والبحر بما کسبت ایدی الناس یا
اچھا لوک اس پن کمائی معاشی بحران کس تاجر خوش کس مزور خوش ہت معاشی بحران مالی طور کمزور یل روی زمین سم حالات تیل روی زمین بسن ول لکھ ون مز مبتلا نز و سی یل قومی نوحس ربن عذاب یل پتمن قومن نہ ربن عذاب تیت فرشت ون ربا یت پھلے نیک پھروا یم بر تل ہم بر پہ میون او ابتدا ساندری سیرت صحابہ سیریز تو سیرت عمر رضی اللہ تعالی عنہ بیان کرن یہ کیا امندر کرو اسباق حاصل اور سوچ سوچ اس بھی امام اندر کیا درس اس میلان صحابن اس پان وہی محبت تو صحابن اس سٹھا زیادہ رت تو بہترین زون پنن یمن امیرن متعلق ہر گئی یسن سن سیاسی حالات سن سیادتی حالات سانی گرک حالات سانی سماجی حالات سانی تجارتک حالات سانی جماعتک حالات یمن اندر گوس اصلاح یون تیل ضرورت اس صحابن ہند سیرت مطالعہ کریں اور تت سیرت پہ پن پان پکنان کوشش کریں واخر دعوانا ان الحمد للہ رب العالمین